کُنہِ ساتہٕ تہِ اگر تۄہہِ باسیو ژےٚ برونٛٹھ کنہِ گوٚو اکھ ظٲلِم کھڑا، ژےٚ برونٛٹھ کنہِ گوٚو اکھ یزید کھڑا، ژےٚ چھُے واجب حسین بٔنِتھ کھڑا گژھُن۔ أسۍ ترٛاوو پننِسٕے معاشرس کُن نظر۔ اسہِ نِش کۭتیاہ یزید چھِ، اسہِ نِش کۭتیاہ شُمر چھِ کھڑا گژھان۔ کِتھ کٔنۍ چھِ کوٗفٕکۍ پٲٹھۍ لوٗکھ جوک در جوک یِمن منٛز وسان۔ امام پرزناوُن کیٛاہ چھُ؟ مےٚ چھا گۄڈٕ امام برونٛہہ کُن وٕچھُن، ییٚلہِ بہٕ تٔمۍ سُنٛد سٹرکچر وٕچھٕ، بہٕ پرزناوَن یہِ چھُ امام؟ نہ۔ امام پرزناوُن چھُ یِہوٚے کہِ بہٕ گژھس امام سٕنٛدِس پرٛٮ۪تھ أکِس حُکمس پٮ۪ٹھ لبیک کرُن۔ یہِ کانٛژھا کتھ، چاہے سُہ میٲنِس مفادس منٛز ٲسۍتن، چاہے سُہ مےٚ خلاف ٲسۍتن، بہٕ گژھس تتھ لبیک کرُن۔ ویڈیو شروع کرنہٕ برونٛٹھ چھِ عزیزن درخواست کرنہٕ یِوان، ویڈیو چھُ حتماً لایک کرُن، چینل چھِ سبسکرائب کرٕنۍ، پیج چھُ فالو کرُن، سۭتۍ سۭتۍ چھُ پننٮ۪ن یارن دوستن سۭتۍ تہِ شیئر کرُن۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے عزیزن بیٚیہِ اَکہِ لٹہِ بیٚیِس أکِس نٔیِس درسس منٛز، یتھ منٛز أسۍ محرمس متعلق کینٛہہ کتھٕ کرو۔ یُس زن محرمس متعلق سون گۄڈٕنیُک درس گژھِ انشاءاللہ، ییٚمہِ پتہٕ کینٛہہ درس بیٚیہِ آسن محرمکِس متعلق، یتھ منٛز اسہِ پتہ لگہِ کہِ محرمس منٛز کیٛاہ پزِ اسہِ کرُن، محرمس منٛز کیٛاہ پزِ نہٕ اسہِ کرُن، محرم کم درس چھِ اسہِ دِوان، محرم کمو چیٖزو نِش چھِ اسہِ رُکاوان، یِم زن أسۍ یِمن کینٛژن درسن منٛز انشاءاللہ بیان کرو۔ أزکِس یتھ درسس منٛز اگر أسۍ وٕچھو، اسہِ خٲطرٕ کم درس چھِ اسہِ کربلا دِوان، کم درس چھِ اسہِ محرم دِوان۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان اتھ محرمس متعلق، دپان، یہِ محرم چھُ سُہ، یہِ شہادت امام حسین علیہ السلام چھُ سُہ جذبہٕ، سُہ جوش کران أکِس مؤمنس اندر۔ دقت کٔرۍزیو، یہِ محرم، یہِ شہادت حسین چھُ پٲدٕ کران اکھ جوش، اکھ حرارت، اکھ جذبہٕ أکِس مؤمنس اندر، یُس نہٕ تا قیامت ژھٮ۪تہٕ گژھِ کِہیٖنۍ، یُس نہٕ تا قیامت ٹھنڈٕ گژھِ کِہیٖنۍ، یُس نہٕ تا قیامت سرد گژھِ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ چھِ ییٚتنَس اکھ کتھ گۄڈٕنیتھ وٕچھِنۍ، یہِ جوش، یہِ جذبہٕ، یہِ ولولہٕ چھِ کیٛاہ چیٖز؟ یہِ کُس جوش چھُ یُس نہٕ تا قیامت ختم گژھِ؟ یہِ چھُ سُے جوش یُس امام حسین علیہ السلامن اسہِ ووٚن، ییٚمہِ ساتہٕ نا تۄہہِ برونٛہہ کنٮ۪تھ اکھ یزید کھڑا گژھیو۔ کیٛازِ؟ یزید ما چھُ خٲلی کربلہٕ میدانسٕے منٛز یوتن اوسمُت؟ یزید چھُ تا قیامت یِنہٕ وٲلۍ۔ وۄنۍ آسن خٲلی اکھ چیٖز، جسم آسہِ بدل، وۄنۍ آسہِ خٲلی اکھ چیٖز، بُتھ آسہِ بدل، مگر صفت آسن تِمے یِم ہُمِس یزیدس منٛز آسہِ۔ صفت آسن تِمے یُس دینِ محمدیس حرام دی قرار۔ صفت آسن تِمے یِم دیٖنن اسہِ حرام آسن ونمژٕ، تِمن کرِ سُہ حلال۔ یِم حلال آسن ونمژٕ، تِمن کرِ سُہ حرام۔ تُہۍ وٕچھِو بار بار، بار بار، بار بار اَسہِ زندگین منٛز تِتھۍ یزید، تہٕ بار بار پرٛٮ۪تھ امام سٕنٛدِس وقتس منٛز گٔے تِتھۍ یزید پٲدٕ۔ پرٛٮ۪تھ امامن کوٚر حسین بٔنِتھ تٔمِس خلاف قیام۔ تہٕ اَسہِ پٮ۪ٹھ تہِ چھُ فرض سپدان، کیٛازِ أسۍ چھِ وَنان پنٛنِس پانَس، أسۍ چھِ اہل بیتن ہٕنٛدۍ مانن وٲلۍ۔ أسۍ چھِ وَنان پنٛنِس پانَس، أسۍ چھِ اہل بیتن ہٕنٛدۍ شیعہ۔ أسۍ چھِ وَنان پنٛنِس پانَس، أسۍ چھِ شیعانِ حیدر کرار۔ گوٚو، اَسہِ پٮ۪ٹھ چھُ یہِ فرض سپدان، ییٚمہِ ییٚمہِ ساتہٕ تہِ امام حسین علیہ السلامس خلاف اکھ یزید کھڑا گژھِ، اَسہِ تہِ چھُ حتماً حسین بٔنِتھ کھڑا گژھُن۔ حسین بنُن یعنی کیٛاہ چھُ؟ اَسہِ چھُنہٕ حسین علیہ السلام سٕنٛدۍ پٲٹھۍ برداشت کرُن سُہ ظُلم، اَسہِ چھُنہٕ حسین علیہ السلام سٕنٛدۍ پٲٹھۍ برداشت کرُن أمۍ سُنٛد یہِ کھڑا روزُن اسلامس خلاف۔ اتھ چھُ ونان حسین بنُن۔ نہ کہِ یہِ چھِ سیٚدٕے کتھ، أسۍ ہٮ۪کو نہٕ امام حسین علیہ السلام بٔنِتھ، البتہ اخلاق حسین ہٮ۪کو پننِس پانس منٛز اپنٲوِتھ، البتہ سُہ کردار ہٮ۪کو پننِس پانس منٛز اپنٲوِتھ یُس امام حسین علیہ السلام أسۍ ونان چھِ، ییٚمیُک درس امام حسین علیہ السلام اَسہِ دِوان چھُ۔ کربلا کُس درس چھُ اَسہِ دِوان؟ اگر أسۍ وٕچھو، کربلا چھُ درس ہا، یعنی ساسہٕ بٔدۍ، کرور بٔدۍ، لچھِ بٔدۍ درس چھِ اَسہِ کربلا دِوان۔ یِمو منٛز کینٛژھا درس وٕنکیٚن اَسہِ، یَتھ أسۍ وَنو، گِنٛدِتھ تہٕ چُنِتھ کٔڑمٕتۍ چھِ کینٛہہ درس۔ گۄڈٕنیُک درس یُس اَسہِ کربلا دِوان، سُہ چھُ زندگی ہُنٛد ہدف دِوان۔ کیٛازِ؟ اِنسانَس آو وَننہٕ، اے اِنسان، مےٚ ٲسۍ نہٕ جِن تہٕ اِنسان پٲدٕ کَرٕنۍ، اگر مےٚ پٲدٕ کٔرۍ، یِم کٔرۍ مےٚ پننہِ عبادت خٲطرٕ پٲدٕ۔ یہِ عبادت ہیٚچھنٲوِتھ ژےٚ امام حسین علیہ السلام کربلا کِس میدانس منٛز، ییٚمہِ ساتہٕ ٲخری سجدٕ تہِ کران چھُ، ییٚتنَس زن اگر أسۍ وٕچھو سجدٕ یعنی مُمکِنٕے اوس نہٕ، تَتَس کٔرۍ امام حسین علیہ السلامن سجدٕ۔ یہِ دیُتُن ہٲوِتھ کہِ میٲنۍ زندگی ہا چھِ کس خٲطرٕ؟ خۄدایَس خٲطرٕ۔ اَتھ زندگی منٛز نہ اوس نہٕ بیٚیہِ مےٚ کِہیٖنۍ ضروٗرت الا خۄدا۔ یِتھ کٔنۍ دُعاے عرفس منٛز تہِ امام حسین علیہ السلام فرماوان، خۄدایا، ییٚمۍ ژٕ لوٚبُکھ تس کیٛاہ روو، ییٚمِس ژٕ رووُکھ تٔمۍ کیٛاہ لوٚب؟ گوٚو گۄڈٕنیُک درس یُس کربلا اَسہِ دِوان چھُ، سُہ چھُ بندگی، سُہ چھُ اطاعت، سُہ چھُ یہِ دِوان کہِ چٲنۍ زندگی ہُنٛد مقصدا چھُ خٲلی خۄداے سٕنٛز عبادت کرٕنۍ، چانہِ زندگی ہُنٛد مقصدا چھُ خٲلی بندگی خۄداے سٕنٛز کرٕنۍ۔ دوٚیِم اگر أسۍ وٕچھو، یہِ چھُ محرم یُس توبُک دۄہ چھُ۔ یہِ چھُ محرم، یہِ چھُ کربلا یُس اَسہِ ہیٚچھناوان چھُ توبہٕ کِتھ کٔنۍ چھُ کرُن۔ اَسہِ چھُ اکثر اوقاتن ذہنس منٛز آسان، دِلس منٛز آسان یہِ سوال، خۄدایا، مےٚ چھُ واریاہ زیادٕ گۄناہ کٔرمٕتۍ، مےٚ چھُنہٕ باسان ژٕ بخشکھ مےٚ کِہیٖنۍ تہِ نہٕ۔ البتہ امام حسین علیہ السلام چھِ ونان، نہ، کٔمۍ ووٚنُے ژےٚ، ژےٚ بخشی نہٕ خۄداے کِہیٖنۍ؟ خۄداے چھِ تِمن تہِ بخشان یِم تا عمر یزید سٕنٛدِس لشکرس منٛز آسن، خٲلی أکِس لحظس میٲنِس دربارس منٛز یِوان چھُ، أکِس لحظس مےٚ نِشن پنُن سر خم کٔرِتھ ونان چھُ کہِ اَسہِ چھُ از تام غلط کوٚرمُت، بہٕ چھُس یژھان بہٕ یِمہٕ ہا پننہِ وتہِ پٮ۪ٹھ واپس، سُہ چھُ حُر بنان۔ تُہۍ وٕچھِو، امام حسین علیہ السلام سُنٛد یہِ کربلا چھُ اَسہِ یہِ ہیٚچھناوان۔ کربلُک درس چھُ یہِ کہِ اگر ژےٚ کۭتیاہ تہِ گۄناہ آسنے کٔرمٕتۍ، ژٕ یہِ خۄداے سٕنٛدِس دربارس منٛز۔ خۄداے سُنٛد دربار چھُنہٕ کُنہِ وِزِ تہِ ژےٚ خٲطرٕ بنٛد گژھان۔ ترٛیٚیِم درس چھُ اَسہِ کربلا ہیٚچھناوان، درست کِتھ کٔنۍ پزی ژےٚ زندگی کرٕنۍ، کِتھ کٔنۍ پزی ژےٚ مرُن، کِتھ کٔنۍ پزی ژےٚ یتھ دُنیاہس منٛز روزُن، کِتھ کٔنۍ پزی ژےٚ ییٚمہِ دُنیا نِش نیرُن۔ امام حسین علیہ السلامس کُن کرو نظر، پننٮ۪ن اصحابن ونان نیٖرِو، پننٮ۪ن اصحابن دِوان یعنی شبس منٛز انہِ گوٚٹ تہِ کران، تُہۍ نیٖرِو۔ مگر اصحاب کیٛاہ ونان؟ اگر أسۍ 70 پھِرِ قتل کرن، تمہِ پتہٕ بیٚیہِ زِندٕ کرن، أسۍ ونو بیٚیہِ امام حسین علیہ السلامس سۭتۍ چھُ روزُن۔ کیٛازِ؟ یہِ چھُ امام حسین علیہ السلام سُنٛد درس یِمن تامتھ ووتمُت۔ یہِ چھُ امام حسین علیہ السلام یِمو پرزٕنومُت۔ گوٚو یہِ چھُ اَسہِ درس دِوان، ییٖتِس کالس نہٕ تُہۍ پننہِ زمانُک امام پرزٕنٲوُن، تُہۍ نہ ہیٚکِو نہٕ صحیح پٲٹھۍ زندگی کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ ییٖتِس کالس نہٕ تُہۍ پننہِ زمانُک امام پرزٕنٲوُن، تُہۍ نہ ہیٚکِو نہٕ صحیح پٲٹھۍ مٔرِتھ۔ کیٛازِ اَسہِ نِش چھُنہ حدیث، یُس پننہِ زمانہٕ کِس امامس پرزٕناونہٕ ورٲے ییٚمہِ دُنیا گژھِ، تٔمۍ سُنٛد موت چھُ أکِس جاہل سُنٛد موت آسان۔ لہذا أکِس انسانس پٮ۪ٹھ چھُ واجب سپدان کہِ سُہ چھُ پننِس امامس پرزٕناوُن۔ امام پرزٕناوُن کیٛاہ چھُ؟ مےٚ چھا گۄڈٕ امام برونٛہہ کُن وٕچھُن، ییٚلہِ بہٕ تٔمۍ سُنٛد سٹرکچر وٕچھٕ، بہٕ پرزٕناوَن یہِ چھُ امام؟ نہ۔ امام پرزٕناوُن چھُ یِہوٚے کہِ بہٕ گژھس امام سٕنٛدِس پرٛٮ۪تھ أکِس حُکمس پٮ۪ٹھ لبیک کرُن۔ یہِ کانٛژھا کتھ، چاہے سُہ میٲنِس مفادس منٛز ٲسۍتن، چاہے سُہ مےٚ خلاف ٲسۍتن، بہٕ گژھس تتھ لبیک کرُن۔ اتھ چھِ ونان امام پرزٕناوُن۔ بیٛاکھ اکھ چیٖز یُس اَسہِ کربلا ہیٚچھناوان چھُ، سُہ چھُ اخلاق ہیٚچھناوان، سُہ چھُ ادب ہیٚچھناوان، سُہ چھُ تہذیٖب ہیٚچھناوان، سُہ چھُ ہیٚچھناوان أکِس لۄکٹِس کِتھ کٔنۍ پزِ أکِس بٔڑۍ سٕنٛز اطاعت کرٕنۍ۔ سُہ چھُ اَسہِ ہیٚچھناوان أکِس غلامس کِتھ کٔنۍ پزِ سردار سٕنٛز اطاعت کرٕنۍ۔ سُہ چھُ اَسہِ ہیٚچھناوان أکِس بندس کِتھ کٔنۍ پزِ پننِس امام سٕنٛز اطاعت کرٕنۍ۔ عزیٖزو، تہِ کتہِ گژھِ عام؟ کربلاہس منٛز اگر أسۍ وٕچھو، پرٛٮ۪تھ کانٛہہ اکھ شخص اوس اکھ أکۍ سٕنٛدِ کھۄتہٕ بہادُر۔ البتہ کانٛہہ اوس نہٕ تیٖتِس کالس قدم تُلان کِہیٖنۍ تہِ نہٕ، ییٖتِس کالس نہٕ مولا حسین علیہ السلام أمِس فرمان دِوان اوس۔ کربلا چھِ أسۍ ہیٚچھناوان أکِس بچس کِتھ کٔنۍ پزِ پننِس مٲلِس سٕنٛز اطاعت کرٕنۍ، أکِس بچس کِتھ کٔنۍ پزِ پننِس سرپرست سٕنٛز اطاعت کرٕنۍ۔ یہِ چھِ أسۍ درس دِوان کربلا، اَسہِ پزن یِم درس رٹٕنۍ۔ کربلا چھُنہٕ خٲلی حسین حسین کرنُک ناو، محرمس منٛز چھُنہٕ خٲلی حسین حسین کرُن۔ یہِ حسین حسین واتناوِ اَسہِ اندس تامتھ، یہِ حسین حسین دی اَسہِ نجات، مگر تیٚلہِ ییٚلہِ أسۍ درس ہیٚچھو، مگر تیٚلہِ ییٚلہِ أسۍ اَمِچ معرفت حٲصِل کرو۔ اگر نہٕ اَسہِ معرفت حٲصِل کٔر کِہیٖنۍ تہِ نہٕ، حسین حسین کر کوٗتاہ، نجات چھُنہٕ میلان۔ گوٚو ساروی کھۄتہٕ یہِ حسین حسین، یہِ اوٚش قطرٕ، یہِ ودُن، یہِ چون دوٚگ دیُن، یہِ چون ودوٕنِس ہیوٗ لاگُن، اتھ چھِ بجر۔ اتھ چھُ تیٚلہِ بجر ییٚلہِ چون دِل آسہِ امام حسین علیہ السلامس پرزٕناوان، امام حسین علیہ السلام کیٛاہ چھُ مےٚ ونان۔ ییٚلہِ چون دِل آسہِ پرزٕناوان، ییٚلہِ ژےٚ معرفت ٲسی امام حسین علیہ السلام چھُ کۄس ہستی۔ کربلا چھُ وفاہُک درس اَسہِ دِوان۔ کربلا چھُ اَسہِ ہیٚچھناوان وفا کَتھ چھُ وَنان۔ کربلا چھُ اَسہِ ہیٚچھناوان وفا کیٛاہ گوٚو، کِتھ کٔنۍ چھِ أکِس اِنسانَس پٮ۪وان پنٛنِس مٲلکَس سٕنٛز، پنٛنِس خۄداے سٕنٛز وفا کَرٕنۍ۔ نہ فقط مولا عباس علیہ السلام، بلکہِ امام حسین علیہ السلام چھُ خود اکھ پرچم وفاہُک، ییٚمۍ زَن یہِ ہمیشہِ ہٲوِتھ دیُت کہِ بہٕ چھُس وفادار کٔمۍ سُنٛد حض؟ خۄداے سُنٛد۔ بہٕ چھُس وفادار کٔمۍ سُنٛد حض؟ مولا امیر المومنین سُنٛد۔ بہٕ چھُس وفادار کٔمۍ سُنٛد حض؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد۔ بہٕ نہ حض دِمہٕ نہٕ مولا امیر المومنین علیہ السلامس، بہٕ نہ حض دِمہٕ نہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس، بہٕ نہ حض دِمہٕ نہٕ خداوند کریمس زانٛہہ تٔمۍ سُنٛد دیٖن جُکاونہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ وفا چھِ ہیٚچھناوان مولا حسین علیہ السلام، یہِ وفا چھِ ہیٚچھناوان کربلا۔ تہٕ ساروی کھۄتہٕ بوٚڑ اگر أسۍ وٕچھو، ساروی کھۄتہٕ بوٚڑ یُس اَسہِ درس دِوان چھُ کربلا، یُس زن وٕنۍ کِس أکِس جوانس خٲطرٕ لازم چھُ، سُہ چھُ یہِ کہِ کربلا چھِ اَسہِ درس دِوان، کُنہِ ساتہٕ تہِ کٔرۍزیو نہٕ ظُلم برداش کِہیٖنۍ تہِ نہٕ۔ کُنہِ ساتہٕ تہِ اگر تۄہہِ باسیو ژےٚ برونٛٹھ کنہِ گوٚو اکھ ظٲلِم کھڑا، ژےٚ برونٛٹھ کنہِ گوٚو اکھ یزیٖد کھڑا، ژےٚ چھُے واجب حسین بٔنِتھ کھڑا گژھُن۔ ژےٚ پٮ۪ٹھ چھُ واجب حسین سٕنٛدۍ کردار پانس منٛز اپناوٕنۍ کھڑا گژھُن۔ ژےٚ پٮ۪ٹھ چھُ واجب حسین بنُن، أمِس یزیٖدس خلاف کھڑا گژھُن۔ تُہۍ وٕچھِو ژۄپٲرۍ، اگر أسۍ وٕنکیٚس وٕچھو پننِس معاشرس منٛز، أسۍ ترٛاوو پننِسٕے معاشرس کُن نظر، اسہِ نِش کۭتیاہ یزیٖد چھِ، اسہِ نِش کۭتیاہ شُمر چھِ کھڑا گژھان، کِتھ کٔنۍ چھِ کوٗفٕکۍ پٲٹھۍ لُکھ جوک در جوک یِمن منٛز وسان۔ دِقتہ کٔرۍزیو عزیٖزو، خاص کر چھُس پننٮ۪ن جوانن گُزٲرِش کران۔ تُہۍ وٕچھِو کِتھ کٔنۍ چھِ جوک در جوک گرُپن منٛز چھِ گژھان اتھ یزیٖد سٕنٛدِس لشکرس منٛز، تِمنٕے کوفہٕ کٮ۪ن ہٕنٛدۍ پٲٹھۍ جمع گژھان گرُپس منٛز۔ گوٚو ییٚتَس چھُنہٕ اَسہِ پٮ۪ٹھ فرض سپدان، اگر یِم چھِ کوٗفِیَن ہٕنٛدۍ پٲٹھۍ اَتھ منٛز گژھان، اگر ہُہ چھِ یزیٖد سٕنٛدۍ پٲٹھۍ پرٛٮ۪تھ کانٛہہ چیٖز اپناوان، اگر شُمر تہِ بنیو، یزیٖد تہِ بنیو، ابن ملجم ملعون، ہر کانٛہہ ملعونہ آو وجوٗدس منٛز، اَسہِ پٮ۪ٹھ چھُنہ فرض أسۍ بنو حسین، أسۍ کرو کردار حسین پننِس پانس منٛز پٲدٕ؟ گوٚو فرض چھُ سپدان۔ یِم چیٖز ییٚلہِ دُشمنی بنے، ییٚلہِ امام حسین علیہ السلام سُنٛد یہِ فرمان چھُ کہِ ظُلم کٔرۍزیو نہٕ، ہیہات من الذلہ، ہیہات من الذلہ۔ تُہۍ وٕچھِو کِتھ کٔنٮ۪تھ چھِ کوٗفِیَن ہٕنٛدۍ پٲٹھۍ گژھان، کِتھ کٔنۍ چھِ شٲمِیَن ہٕنٛدۍ پٲٹھۍ گژھان اَتھ گروہَس منٛز شٲمِل، مگر تَمہِ پَتہٕ تہِ چھِنہٕ اَسہِ اثرات گژھان۔ یِم اثرات چھِ پانَس منٛز پٲدٕ کَرٕنۍ، حسین چھُ بَنُن، تاکہِ اَتھ أزکِس یزیٖدَس خلاف گژھو أسۍ قیام کَرٕنۍ۔ انشاءاللہ اُمید کرو خداوند کریٖمَس کُن اَتھ کہِ یِم سٲری درس یِم زَن کربلا اَسہِ دِوان چھِ، یِم سٲری درس اپناوو أسۍ پننِس پانَس منٛز۔ خداوند کریٖمَس کُن کرو دعا کہِ اَسہِ دِیِن توفیٖق، أسۍ گژھو حقیٖقتس منٛز کربلا سمجھُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔